سجدن ہٕنٛز قدر زانن تِم یِمو سجدو سۭتۍ مقام حٲصِل کوٚر۔ سجدن ہٕنٛز قدر زانن تِم یِمو سجدو سۭتۍ ولایت حٲصِل کٔر، یِمن خدا توٚگ منناوُن، یِمن خدا توٚگ رٲضۍ کرُن، وہ سجدے کی قدر جانتے ہیں۔ اوے چھُنا میون دستگیر عالم، اوے چھُنا میون امام اعظم، اوے چھُنا میون علمدار کشمیر، اوے چھُنا میون سلطان کشمیر۔ برابر 30، 30، 40، 40 ؤرین کھۄفتن کہِ وضو سۭتۍ نمازِ فجر ادا کران۔ یہِ چھنہٕ وننٕچ تہٕ بوزنٕچ کتھا کینٛہہ۔ دستگیر صٲبن پوٚر 40 ؤرین کھۄفتن کِس وضوس پٮ۪ٹھ نمازِ۔ مرحبا نمازِ۔ یہ بس بولنے اور سننے کی باتیں نہیں ہے۔ اوے کوٚر علامن بیان، وہ ایک سجدہ جسے تو گراں سمجھتا ہے، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ اکھ سجدٕ یُس ژےٚ ترٛاوُن اوسُے در دربارِ ذاتِ پاکِ حضرت، اگر ژےٚ یہِ سجدٕ ترٛاوُن تگی نا، اسہِ دی خدا دُنیہکیو سجدو نِش نجات۔ اللہ رب العزت فرماوان، نماز کٔرۍزیو قٲیِم میانہِ ذِکرِ خٲطرٕ، میانہِ یادٕ خٲطرٕ کٔرۍزِ نماز قٲیِم، میری یاد کے لیے نماز قائم کرنا، دنیا کو دکھانے کے لیے نہیں، نمازی کا لقب حاصل کرنے کے لیے نہیں۔ قرآن دپان میانہِ یادٕ خٲطرٕ ٲسۍ نماز کران ادا، یعنی چٲنۍ نماز، میٲنۍ نماز گژھِ امہِ آیہِ آسٕنۍ، اتھ منٛز گژھِ نہٕ دُنیا آسُن کینٛہہ، اتھ نمازِ منٛز گژھِ آسُن اولہٕ پٮ۪ٹھ ٲخرس تامتھ یاد ذاتِ پاکِ حضرتی۔ وۄنۍ ییٚمِس نہٕ یاد روٗز یہِ نماز، خۄدایہِ سٕنٛز یاد روٗزُس، تٔمِس ووٚن ترٛیٚیِمہِ سپارِ منٛز خۄدایَن، فویل للمصلین الذین هم عن صلاتهم ساہون۔ تِمن نمازن ٲسِن وال، تِمن نمازن ٲسِن، یِمو نماز ظٲہرن پٔر، لیکن وہ نمازوں سے بے خبر ہوئے۔ تِمن روٗز نہٕ نماز یاد کینٛہہ، تِمن روٗد نہٕ نمازِ منٛز خشوع یاد کینٛہہ، تِمن روٗد نہٕ نمازِ منٛز خضوع یاد کینٛہہ۔ مگر خۄدایَن دوٚپ، نماز قٲیِم کرنُک بُنیٲدی مقصد کوٚر خۄدایَن بیان۔ دوٚپُن، نماز کٔرۍزیو میانہِ یادٕ خٲطرٕ قٲیِم۔ کمہِ خٲطرٕ؟ میانہِ یادٕ خٲطرٕ۔ علامن کوٚر اوے بیان، دوٚپُن، جو میں سر بہ سجدہ ہوا تو زمیں سے آنے لگی صدا، تیرا دل صنم آشنا ہے، تجھے کیا ملے گا نماز میں۔ یِتھے پٲٹھۍ چھُنہٕ پرٛٮ۪تھ کانٛہہ نماز یِوان۔ یُس خۄدایَس پسنٛد چھُ آسان، تٔمِس چھُ پانٛژن وقتن پننِس گرس منٛز دعوت کران۔ ہر کوئی نہیں آتا۔ ییٚمِس پسنٛد چھُ کران خۄدا، تٔمِس یُتھُے کنن چھُ گژھان، حی علی الصلاۃ، ؤنِو بڑِ بڑِ، حی۔ یُتھُے أمِس گوشن گژھان چھُ ندا، اللہ اکبر، اللہ اکبر، أمۍ سٕنٛدِ رویِچ حالت چھےٚ بدلان، أمۍ سٕنٛز ہیئت چھےٚ بدلان، أمِس چھُ تران فِکرِ، مےٚ چھُ پنُن مٲلِک آلو کران۔ عائشہ صدیقہ کران بیان رضی اللہ تعالیٰ عنہا، فرماوان، ییٚلہِ نمازِ وقت اوس یِوان، کیٛاہ اوس یِوان؟ نمازِ وقت اوس یِوان، نمازِ وقت اوس یِوان۔ نبی کائنات ٲسۍ اسہِ نِش تشریف نِوان۔ کمہِ آیہِ ٲسۍ تشریف نِوان؟ زن نہٕ نبی اسہِ زانٲنی اوس۔ ییٚلہِ نمازِ ہُنٛد آلو اوس گژھان، حضور ٲسۍ تَمہِ آیہِ تشریف اشرف نِوان۔ ازواج مطہرات فرماوان، جیسا نبی ہمیں جانتے ہی نہیں ہوتے تھے۔ اَمہِ آیہِ ٲسۍ آقائے کریم صلی اللہ علیہ وسلم تشریف نِوان۔ اوے شاہی ولایت تس ٲس تھر تھر طاری گژھان، رویہِ مبارکُک رنگ اوس تبدیل گژھان۔ اے ولی، اے علی، یہِ کیٛاہ معاملہ، یہِ کیٛاہ دلیل؟ فرمونکھ، تمہِ امانتُک ادا کرنُک وقت ووت، یُس امانت نہٕ پہاڑو تہِ برداشت ہیوٚک کٔرِتھ کینٛہہ۔ أسۍ چھِ مسجد منٛز دِوان مسخری کران۔ پوٚز چھا کِنہٕ نہ؟ أسۍ چھِ مسجد منٛز تہِ آسان اکھ أکِس أچھو سۭتۍ اِشارٕ ہاوان۔ أسۍ چھِ مسجد منٛز تہِ اکھ أکِس آسان، اللہ اکبر، بے عزتی کران۔ أسۍ چھِ مسجد منٛز تہِ آسان پنُن سُہ تکبرانہ مزاج ہٮ۪تھ۔ شاہ ولایت کرم اللہ تعالیٰ وجہہ الکریم، جسم مبارکس تھر تھر، روے مبارکُک رنگ گوٚو تبدیل۔ علی، دلیل کیٛاہ؟ دوٚپنکھ، سُہ امانت چھُم ادا کرُن، یُس امانت نہٕ پہاڑو تہِ ہیوٚک برداشت کٔرِتھ۔ حبیبِ عجمی ؤنِو رحمت اللہ، یہِ اوس سوٗد خور۔ کیٛاہ اوس؟ گوٚو کوٚرُن توبہٕ، سُہ ووٚنمو تۄہہِ مےٚ شبِ برٲژ منٛز کِتھ پٲٹھۍ کوٚرُن توبہٕ۔ توبہٕ ییٚلہِ کوٚرُن، واپس آو، توبہٕ کوٚرُن، اللہ اللہ فرماوان، وۄنۍ ترٛووُن کارٕبار، وۄنۍ چھُنہٕ یہِ، اللہ اکبر، سوٗدٕ کِس کارٕبارس منٛز یہِ۔ وۄنۍ چھُنہٕ یہِ یِمن دُنیٲیی معاملاتن منٛز کینٛہہ۔ صُبحٲے ووٚتھ جاے نمازا، تُلُن تسبیح، تُلُن لوٹُن، تُلُن سۭتۍ۔ جنگلس منٛز ووت، اتہِ لٲجِن عبادت کرٕنۍ۔ کیٛاہ لٲجِن؟ عبادت ییٚلہِ کٔرٕن، شامُک وقت ووت، ییٚلہِ کراو۔ خاندارنہِ فرمونس، میانہِ خاندار، وَن مٔزوٗرۍ أنۍتھا کتہِ اوسُکھ؟ مٔزوٗرۍ اوسکھا؟ دوٚپنس، اوا مٔزوٗرۍ اوسُس۔ دوٚپنس، مزدوٗری أنۍتھو۔ دوٚپنس، میون مٲلِک چھُ واریاہ زیادٕ کریٖم۔ میون مٲلِک چھُ واریاہ زیادٕ کریٖم۔ تٔمِس ٲسۍ از باقٕے مٔزوٗر مٔزوٗرۍ منٛگان، مےٚ دوٚپ، بہٕ منٛگس نہٕ از کینٛہہ۔ تۄہہِ نَے چھُو توجہٕے۔ میون مٲلِک چھُ واریاہ زیادٕ کریٖم۔ مےٚ دوٚپ، از منٛگس نہٕ مٔزوٗرۍ۔ دوٚپنس، چلو، پگاہ أنۍ زِ۔ فرماوان، پگاہ ووت یہِ بیٚیہِ جاے نماز ہٮ۪تھ، بیٚیہِ درٛاو تسبیح ہٮ۪تھ۔ ییٚلہِ ووت عبادت کرنہٕ خٲطرٕ، شامس آو۔ خاندارنہِ ووٚننس، میانہِ خاندار، وَن سا کیٛاہ اوٚنُتھ؟ اوٚنتھا اورٕ مٔزوٗرۍ؟ گرس منٛز چھُنہٕ کانٛہہ چیٖزا سامانا چھُنہٕ کینٛہہ۔ دوٚپنس، میٲنۍ خاندارِ، از تہِ ٲسۍ باقٕے مٔزوٗر تٔمِس مزدوٗری ژھانڈان۔ مےٚ سمجھ نہٕ مُنٲسِب تٔمِس مٔزوٗرۍ منٛگٕنۍ کینٛہہ، پگاہ ہٮ۪مس ضروٗر مٔزوٗرۍ۔ فرماوان، خاندارنہِ ووٚننس، پگاہ ییٖزٮ۪ن مٔزوٗرِ ورٲے یور کینٛہہ۔ یہِ کتہِ آسان؟ مرحبا، یہِ کتہِ آسان؟ اللہ اکبر۔ ترٛیٚیمہِ دۄہ ووٚتھ تہٕ درٛاو۔ بیٚیہِ شام ییٚلہِ ووت، أمۍ ہیٚتۍ قدم کڑٕنۍ گرٕ کُن، مگر بہران چھُنہٕ کڑنس۔ دوٚپُن، از درٛایم نہٕ خاندارِنۍ۔ واے، از درٛایم نہٕ خاندارِنۍ کینٛہہ۔ فرماوان، ییٚلہِ پکان پکان ووت، دوٚپُن، وۄنۍ گژھٕ بہٕ نٮ۪صٕف رٲژ۔ ییٚمہِ ساتن میانہِ خاندارنہِ آسہِ آرام ترٛوومُت۔ حبیبِ عجمی کرن بیان، بہٕ گژھٕ نٮ۪صٕف راتھ، ییٚلہِ میانہِ خاندارنہِ آسہِ آرام ترٛوومُت۔ فرماوان، ییٚلہِ بہٕ ووتُس نٮ۪صٕف رٲژ، دوٗرے پیٚیَم نظر، اتہِ وٕچھ مےٚ واریاہ زیادٕ، اللہ اکبر، نار گژھان نظرِ، کیٛاہ تامَتھ چیٖزا یِوان تیار کرنہٕ۔ فرماوان، بہٕ ژاوُس اندر، ییٚلہِ مےٚ دروازٕ مُژروو، اتہِ وٕچھِم خاندارِنۍ واریاہ زیادٕ خۄش، واریاہ زیادٕ خۄش۔ مےٚ دوٚپمَس، خاندارِنۍ، دلیٖل کیٛاہ؟ دوٚپنَس، از ٲسۍ چٲنۍ مٲلکن اورے سٲرٕے مٔزوٗرۍ سوٗزمٕژ۔ دوٚپنَس، میٲنۍ خاندارِنۍ، دلیٖل کیٛاہ، راز کیٛاہ؟ دوٚپنَس، فلٲنی نفر اوس آمُت، ییٚمۍ دوٚپ، حبیبس ؤنۍ زِ یہِ سوٗزٕے پنٕنۍ مٲلکن، یہِ سوٗزٕے پنٕنۍ مٲلکن۔ دوٚپنَس، سوٗزُن کیٛاہ؟ دوٚپنَس، اکھ ٲسِن أڑۍ بۄہرِ جورا سوٗزمٕژ، بیٚیہِ آسن اللہ پکٲیِتھ کیٛاہ تامَتھ ژھاوجہِ ہُنٛد ماز سوٗزمُت، باقٕے باقٕے اشیا تہِ ٲسنو سوٗزمُت۔ دوٚپنَس، اے میانہِ خاندار، بیٚیہِ سوٗزنَے پیغام۔ تٔمۍ اوسنَے پیغام سوٗزمُت، دوٚپنَے، ژٕ کٔرۍزٮ۪ن مٔزوٗرِ منٛز کمی کہِ بہٕ کرے نہٕ مزدوٗری منٛز ژےٚ زانٛہہ کمی۔ چٲنۍ کٲم گٔیہِ مٔزوٗرۍ برابر کرٕنۍ، بہٕ روزے مزدوٗری برابر دِوان، بہٕ روزے مزدوٗری برابر دِوان۔ اوے چھُ میانیو بایو بُزرگو دوستو، یُس انسان پانٛژن وقتن حٲضِر گوٚو، چٲنۍ کٲم گٔے رۄب سٕنٛدِس دربارس منٛز کلہٕ جُکاوُن، چانہِ خٲطرٕ رِزقٕکۍ دروازٕ مُژراوِ ذاتِ پاکہِ حضرت۔ چٲنۍ کٲم گٔے پانٛژن وقتن رۄب سٕنٛدِس دربارس منٛز حٲضِر گژھُن، چانہِ خٲطرٕ رحمتٕکۍ دروازٕ مُژراوِ ذاتِ پاکہِ حضرت اللہ۔ قد چولے وُچھ مےٚ بالا یا محمد مصطفیٰ۔ اتھٕ کٔڑِو نٮ۪بر، بٔرِو لول حیا تہٕ نبیَس ؤنِو بڑِ یا رسول اللہ۔ کتہِ چون وُچھ مےٚ بالا یا احد عرش احد عرش اعلیٰ یا نامہِ پاک چون ہیوٚن چھُ دُشوار، نِشی عطار گژھٕ ہا۔ نامہِ پاک چون ہیوٚن چھُ دُشوار، نِشی عطار گژھٕ۔ 10000 بار زٮ۪و بہٕ چھلہٕ ہا یا۔ کتہِ چون وُچھ مےٚ بالا۔ نوٗر پادن قبیل کرون تن تہٕ من میونُے فدا۔ نوٗر پادن قبیل کرون تن تہٕ من میونُے فدا۔ ژٕے دِلُک گاہ، ژٕے شہنشاہ، ژٕے دِلُک گاہ، ژٕے شہنشاہ، یا محمد۔ کتہِ چون وُچھ مےٚ بالا یا۔ دِتۍ مےٚ چٲنۍ تم، کیٛاہ گژھی کم؟ ترٛاوتم نوٗرُک رِدا۔ دِتۍ مےٚ چٲنۍ تم، کیٛاہ گژھی کم؟ ترٛاوتم نوٗرُک رِدا۔ غم ژلیم الحمدللہ، غم ژلیم الحمدللہ۔ یا مےٚ چھُم راہ، یا مےٚ چھُم ناو، شاہ مےٚ چھُم اُمت پناہ۔ کیٛاہ صمد میٖرس چھُ پرواہ، کیٛاہ صمد میٖرس چھُ پر، یا محمد۔ کتہِ چون وُچھ مےٚ بالا یا۔ احد عرش اعلیٰ یا۔ مولائے کریمہ سانٮ۪ن گۄنہن مغفرت۔ اے ربا، بیمارن شفا، قرض دارن قرض ادا، یتھ جماعتس کر نارس گُلزار۔ مولا، بٔڑِس رحمتس امیدوار، برکتس امیدوار، سٲنِس نارس کر گُلزار، ییٚمہِ جماعت کِس نارس گُلزار۔ سون جمع گژھُن قبول، سون پرُن کر قبول۔ ببرکت لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالی علیہ وعلی آلہ وصحابہ اجمعین۔ قابل قدر بزرگو، نوجوان ساتھیو، اللہ رب العزت سٕنٛدِ عنایت گٔے أسۍ بیٚیہِ جمع۔ پروردگار کٔرِن اَسہِ تمامن بٔڑِس رحمتس امیدوار۔ چونکہ جمعہ کِس وقتس اندر چھنہٕ تیٖژاہ وسعت آسان کینٛہہ، مختصر وقت اور موضوع چھُ تشریح طلب آسان، اس لیے کرو أسۍ مختصرنٕے تمہید ورٲے پننٮ۪ن گزٲرِشاتن ہُنٛد ابتدا۔ یہِ اُمید تہٕ یہِ نیت تھٲوِتھ، اللہ رب العزت کرِ اَسہِ تمامن پننِس فضلس، رحمتس تہٕ برکتس امیدوار۔ عزیزان محترم، میانیو بایو، سون أزیُک موضوع روزِ نماز۔ نماز چھُ پرشن، فارسی لفظ، اَمیُک معنی گٔے عبادت۔ عربی لفظ چھُ نماز خٲطرٕ قرآنس منٛز خداین کوٚرمُت استعمال صلاۃ۔ پٔرِو بڑِ، کیٛاہ؟ صلاۃ۔ اور لفظ صلاۃ چھُ اسم یُس فعل صلاہُک مصدر چھُ۔ عربی لغتس منٛز چھِ مختلف معنی صلاتس۔ اَمیُک معنی گوٚو دعا تہِ، اَمیُک معنی گٔے نماز تہِ، اَمیُک معنی گٔے تسبیح تہِ، اَمیُک معنی گوٚو درود تہِ۔ متعدد معنی چھِ لفظ صلاحٕکۍ بیان کٔرمٕتۍ علماء کرامو۔ اور اکھ معنی چھُ اَمیُک نماز تہِ۔ نماز دٔپِتھ گٔے اللہ تعالیٰ سٕنٛز بندگی۔ اللہ تبارک و تعالیٰ چھُ سورہ نور اتھ اندر ارشاد فرماوان، بسم اللہ الرحمن الرحیم۔ ألم تر أن الله يسبح له من في السماوات والأرض والطير صافات كل قد علم صلاته وتسبيحه۔ کیٛاہ تۄہہِ چھُو نا وُچھمُت یہِ کینٛژھا آسمانن منٛز تہٕ زٔمیٖنن منٛز، یہِ سورُے چھُ تسبیح کران بیان ذاتِ پاکہِ حضرتِ؟ یُتُے یوت نہٕ کینٛہہ، والطير صافات، یِم تۄہہِ جانور چھُ پر وہرٲیِتھ نظرِ گژھان، یہ بھی اللہ کی تسبیح کرتے ہیں۔ كل قد علم صلاته وتسبيحه۔ پرٛٮ۪تھ کانٛہہ چھُ خۄداے سٕنٛدِس دربارس منٛز پن پننہِ آیہِ نماز اور پن پننہِ آیہِ تسبیح کران ذاتِ ذوالجلال حضرت۔ اب جو کچھ آسمانوں میں ہے، جو کچھ زمینوں میں ہے، قرآن ونان سورہ صفس اندر تہِ، سورہ جمعہس اندر تہِ، سبح للہ ما فی السماوات والارض، یسبح للہ ما فی السماوات و ما فی الارض۔ جو کچھ آسمانوں میں ہے، جو کچھ زمینوں میں ہے، یہِ سورُے چھُ کران تسبیح بیان احکم الحاکمین خداے سٕنٛز۔ لیکن ییٚلہِ سٲری کرن خداے سٕنٛز تسبیح بیان وۄنۍ یُس اشرف المخلوقات آسہِ، یُس تمام مخلوقاتُک سردار آسہِ، تٔمۍ سٕنٛز تسبیح کِژھ گژھِ آسٕنۍ؟ تٔمۍ سٕنٛز نماز کِژھ گژھِ آسٕنۍ؟ تٔمۍ سٕنٛز عبادت کِژھ گژھِ آسٕنۍ؟ علماء کرام چھِ بیان کران، منظور افریقی چھُ اکھ مشہوٗر صاحب لغت، لسان العربس منٛز بیان فرماوان، دپان اگر اسہِ حٲجہِ لٔکٕر آسہِ سیوٚد کرٕنۍ، اتھ چھِ أسۍ نارٕچ تٔپِش دِوان، یا شِستٕر آسہِ سیوٚد کرُن، اتھ چھِ نارٕچ تٔپِش دِوان۔ فرماوان یِتھے پٲٹھۍ یُس نفسِ امارہ انسانس چھُ، اگر انسانس یہِ نفسِ امارہ یُس ہوٚل چھُ، یہِ آسہِ سیوٚد کرُن، یِتھ پٲٹھۍ ہُتھ چھِ أسۍ نارُک تژر دِوان، یتھ نفسِ امارس گژھِ پانٛژن وقتٕچن نمازن ہُنٛد تژر دیُن۔ ؤنِو بڑِ سبحان اللہ۔ یہِ ہوٚل نفس چھُ سیوٚد گژھان، ییٚلہِ اتھ انسان تژر دی پانٛژن وقتن ہٕنٛدِ عبادتُک، نمازِ ہُنٛد۔ تُہۍ کٔرِو پانے اندازٕ، أکِس جایہِ نہٕ کینٛہہ، دۄن جاین نہٕ کینٛہہ، 60 کھۄتن زیادٕ جاین چھُ قرآنس منٛز خۄدا نمازِ ہُنٛد بیان کران۔ بیٚیہِ رژھا وَن بڑِ سبحان اللہ۔ کٔژن جاین؟ اگر خۄدا اکہِ لٹہِ وۄنۍ کٲفی چھُنا، مگر ییٚلہِ وۄنۍ 60 کھۄتہٕ زیادٕ مرتبہٕ نمازِ ہُنٛد تذکرٕ کوٚر خۄدایَن، امِچ علامت چھِ یہِ، کۭژاہ چھِ امہِ حُکمٕچ اہمیت در دربارِ ذاتِ پاکِ حضرت اللہ۔ یُس تہِ کانٛہہ حُکم کوٚر خۄدایَن نٲفذ، یہِ کوٚر خۄدایَن زٔمیٖنَس پٮ۪ٹھ نٲزِل۔ یُس تہِ حُکم آو فرض کرنہٕ، وٲحد چھےٚ نماز، ٹاٹھہِ محبوب زٔمیٖنَس پٮ۪ٹھ نہٕ کِہیٖنۍ۔ ییٚلہِ مےٚ نماز چھِ عطا کرٕنۍ، اَمہِ ساتَن بُلاوَتھ بہٕ ژٕ عرشِ عظمس پٮ۪ٹھ۔ سٲری حُکم دِمے زٔمیٖنَس پٮ۪ٹھ، مگر نماز چھِ ییٖژاہ اعلیٰ ذٔریعہ عبادت، یوٗتاہ اعلیٰ طریٖقہ عبادت، نماز دِمے نہٕ زٔمیٖنَس پٮ۪ٹھ کِہیٖنۍ، نماز دِمے مرحبا عرشِ عظمس پٮ۪ٹھ دِمے نماز۔ کیازِ؟ نماز چھُ سُہ اکھ ذٔریعہٕ ییٚمہِ سۭتۍ انسان پنُن تعلق زٔمیٖنہِ پٮ۪ٹھ چھُ عرشِ وٲلِس خۄدایس سۭتۍ مضبوٗط کران۔ سٲری احکام دِتۍ مےٚ زٔمیٖنس پٮ۪ٹھ۔ فرماوان، انسانس چھِ پانٛژھ مرحلہٕ دُشوار۔ کٔژ؟ اکھ گوٚو موت، بیٛاکھ گٔے قبر، بیٛاکھ گوٚو ییٚلہِ قیامت بپا گژھِ، لُکھ گژھن قبرو منٛز کھڑا، کٔژ مرحلہٕ گٔے؟ اَمہِ پتن گوٚو بیٛاکھ مرحلہٕ، ییٚمہِ ساتہٕ میزانس پٮ۪ٹھ آسن عملہٕ یِوان تولنہٕ، کٔژ گٔے؟ بیٛاکھ مرحلہٕ گوٚو ییٚمہِ ساتہٕ پُل صراط آسہِ پار کرُن۔ عٲرف کرن بیان، یِم چھِ پانٛژھ دُشوار مرحلہٕ۔ خۄدایَن تھایے پانٛژھ نماز، یُس پانٛژن وقتن قدر کرن وول آسہِ، ہُم پانٛژوے مرحلہٕ گژھن أمۍ سٕنٛدِ خٲطرٕ آسان۔ پانٛژوے مرحلہٕ گژھن آسان۔ اب عرفاء نے لکھا ہے، انسانس چھِ پانٛژھ حواسِ خمسہ۔ کٔژ؟ پانٛژھ حواسِ خمسہ۔ وُچھُن، بوزُن، توجہ چھا؟ چکھُن، سونٛگُن، مس کرُن۔ کٔژ آیہِ؟ مرحبا، کٔژ؟ پانٛژھ حواسِ خمسہ۔ فرماوان خۄدایَن دِژ پانٛژھ نماز۔ ییٚمِس پانٛژن نمازن تگہِ رٲچھ کرٕنۍ، قدر کرٕنۍ، أمِس چھِ یِمن پانٛژوٕنین حواسِ خمسہن منٛز لطافت یِوان۔ أمِس چھِ یِمن پانٛژوٕنی حواسِ خمسہن منٛز سُہ عروج میلان۔ أمِس چھِ باطنی پانٛژھ حواس بیدار گژھان، یُس پانٛژن نمازن مکمل پابندی کرِ۔ ؤنِو اَکہِ لَٹہِ سبحان اللہ۔ یُس یِمن پابندی کرِ، تٔمِس چھُ مکمل یِمن حواسن ہُنٛد کیفیت بڑان۔ یِم زن باطنی حواس چھِ پانٛژھ، تِم پانٛژھ حواس چھِ أمِس پانٛژھ حواس بیدار گژھان پنجگانہِ نمازو سۭتۍ۔ میانیو بایو، نمازِ متعلق چھُ قرآن کران واضح بیان۔ سورہ بقرہ کِس 43مِس آیتس اندر، وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ وَارْکَعُوا مَعَ الرَّاکِعِینَ۔ رب دپان، نماز کٔرِو ادا، مرحبا، نماز کٔرِو، زکوٰۃ کٔرِو ادا، رکوع کرن والٮ۪ن سۭتۍ ٲسِو رکوع کران۔ یہِ چھُ اشارٕ باجماعت نمازِ کُن۔ وَارْکَعُوا مَعَ الرَّاکِعِینَ۔ رکوع کرن والٮ۪ن سۭتۍ ٲسِو۔ تُہۍ نے ونٲنی بڑِ کیٛاہ کران؟ یۄس نماز چھِ، اتھ منٛز چھُ تمام عباداتن ہٕنٛز مثال۔ فار ایگزامپل، حج کرُن، حجس منٛز چھُ اسہِ قبلس کُن روے، کعبس کُن روے، امہِ پتہٕ چھِ طواف کعبہ کران۔ اللہ اکبر، نماز تہِ چھُ اسہِ برابر پنُن روے کرناوان کعبس کُن۔ اتھ منٛز چھُ روزن ہٕنٛز مثال، انسان ہیٚکہِ نہٕ دورانِ نماز کھٮ۪تھ کینٛہہ، بلکہِ اگر أمِس ٲسس منٛز آسہِ کانٛہہ لقمہٕ، یہِ والہِ اندر، امہِ سۭتۍ تہِ چھِ نماز فٲسد گژھان۔ توجہ چھا مےٚ کُن؟ گوٚو برابر چھُ یہِ روزٕ در آسان کتھ درمیان؟ نہ لولہٕ سان ون کتھ منٛز؟ یِتھے پٲٹھۍ چھِ زکوٰۃ، انسانس چھُ پننٮ۪ن خیالاتن ہٕنٛز زکوٰۃ دِنۍ، أمِس گژھِ نہٕ دورانِ نماز پنٕنۍ خیال آسٕنۍ کینٛہہ، دُنیہٕکۍ خیال آسٕنۍ کینٛہہ۔ یعنی یِم تہِ احکامات چھِ، یِم احکامات چھِ انسانس نمازِ ہٕنٛدِس أکسٕے عبادتس منٛز نظرِ گژھان۔ زبان بچاوٕنۍ، أچھ بۄن کُن جُکاوٕنۍ، کن بچاوٕنۍ، حواس بچاوٕنۍ، یِم تمام چیٖز چھِ أکِس عبادتس نمازِ منٛز نظرِ، مرحبا نظرِ۔ گوٚو اگر یہِ نماز درست گٔے، انسان سٕنٛز زندگی گٔے درست۔ اگر یہِ نماز صحیح گٔے، انسان سٕنٛز زندگی گٔے صحیح۔ از چھِ ماہرِ نفسیات کران تحقیق، اما کیٛاہ چھُ جسمٲنی فوائد نمازِ ہٕنٛدۍ؟ أسۍ چھِنہٕ جسمٕکہِ فٲیدٕ خٲطرٕ نماز پران کینٛہہ، أسۍ چھِ پران نماز صرف از رضایہِ ذاتِ پاکہِ حضرت۔ مگر یہِ چھُ نمازِ ہُنٛد حُسن، یوٗتاہ تحقیق چھُ ایڈوانس گژھان، تیوٗتاہ چھُ ساینس دان خۄدایہِ سٕنٛدٮ۪ن احکاماتن ہٕنٛدۍ ظٲہری فوٲیِد تہِ عوامس برونٛٹھ کنٮ۪تھ تھاوان۔ فار ایگزامپل، اوسُس بہٕ کالہٕ اکھ تحقیق پران، یہِ تحقیق چھُ کوٚرمُت، اللہ اکبر، ملیشیا، اتہِ کیو ساینس دانو۔ یِم دپان، اسہِ ہسا کوٚر تحقیق، یُس نفر نماز چھُ پران، کیٛاہ پران؟ تٔمِس منٛز تہِ کوٚر اَسہِ ریسرچ، یُس نہٕ پران چھُ تٔمِس منٛز۔ اَسہِ وُچھ دٮ۪ماغ کٔمِس زیادٕ تیز کران کٲم۔ ییٚلہِ اَسہِ سٲرٕے مِشیٖنری اَتھ پٮ۪ٹھ انسٹال کٔر، رِزلٹ درٛاو، نتیٖجہٕ درٛاو، یُس زن نماز پرن وول چھُ، تٔمۍ سُنٛدُے دٮ۪ماغ چھُ زیادٕ بہتر کٲم کران۔ بڑِ ون سبحان اللہ۔ یہِ چھُس نہٕ بہٕ تۄہہِ پنُن تحقیق ونان کہِ یہِ چھُس ملیشیا کٮ۪ن ساینس دانن ہُنٛد تحقیق ونان۔ اہن حض، امہِ خٲطرٕ کیٛاہ چھےٚ دلیٖل؟ تۄہہِ اگر کانٛہہ دعویٰ کوٚرو، کانٛہہ تحقیق کوٚرو، امِچ دلیٖل کیٛاہ؟ فرماوان، انسان سٕنٛدِس وجوٗدس چھُ پمپ کران بلڈ ہارٹ۔ کیٛاہ کران؟ مگر یہِ ہارٹ چھُ بۄن کُن، دٮ۪ماغ چھُ ہیوٚر کُن۔ دپان، اتھ چھُ تھوڑا دُشوٲری گژھان ہیوٚر کُن یہِ بلڈ پمپ کرنس منٛز۔ مگر یُس انسان پانٛژِ لٹہِ سجدس منٛز دۄہس وسان چھُ، أمِس چھِ یہِ سرکولیشن آف بلڈ گژھان واریاہ ایزیلی دٮ۪ماغس کُن۔ اور دٮ۪ماغس منٛز یوٗتاہ بلڈ سرکولیشن چھےٚ بڑان، تیوٗتاہ چھُ أمۍ سُنٛد انٹلیکچوئل ایرا، تیوٗتاہ چھُ أمِس اندر عقلہِ ہُنٛد مادٕ زیادٕ زیادٕ بڑان۔ بڑِ ون سبحان اللہ۔ یوٗتاہ انسان سُنٛد جُکاو چھُ بۄن کُن گژھان، أمِس چھُ خوٗنُک پریشر دٮ۪ماغس کُن یِوان، ییٚمہِ سۭتۍ أمۍ سٕنٛز عقل چھےٚ بڑان۔ مےٚ بوٗزۍ واریاہن درویشن ہٕنٛدۍ انٹرویو یِم زن درٛاے۔ احد صٲبِ زرگرس ہیوٗ نفر، لال صٲبِ ارگٲمِس ہیوٗ نفر، توجہ چھا مےٚ کُن؟ عبدالقدیر صٲبس ہیوٗ نفر، ان کا انٹرویو میں نے سنا، میں نے ان کی باتوں میں ایسی تحقیق دیکھی، ایسا وزن دیکھا، ایسی فصاحت دیکھی، بلاغت دیکھی۔ بہٕ اوسُس حیران کہ یونیورسٹی سٹوڈنٹس منٛز چھُنہٕ یوٗتاہ انٹلیکچوئل ایرا آسان کینٛہہ، ترقی آسان کینٛہہ، یِمن متن کتہِ ییٖژاہ عقل؟ از چھُ دِوان ساینس دان جواب، یُس خۄداے سٕنٛدِس دربارس منٛز زیادٕ کلہٕ جُکاون وول آسہِ، زیادٕ چالاک چھُ سُے آسان۔ أمۍ سۭتۍ چھےٚ زیادٕ عقل آسان، یہِ چھُ زیادٕ صاحبِ فہم آسان، یہِ چھُ زیادٕ صاحبِ شعوٗر آسان۔ پٔکِو برونٛٹھ کُن۔ ساینس دانو کوٚر تحقیق، فرماوان، اتھ چھِ ونان الفا ویوز۔ یِم الفا ویوز چھِ ییٚلہِ دٮ۪ماغس منٛز ییٖژاہ زیادٕ آسان، یوٗتاہ چھُ انسانس دٮ۪ماغُک سکوٗن آسان۔ کیٛاہ آسان؟ سکوٗنی دٮ۪ماغ، أمِس چھُ راحت آسان۔ دپان ساینس دان، اسہِ وُچھ، یُس یہِ نٮ۪ماز پرن وول چھُ آسان، أمِس چھِ یِم الفا ویوز زیادٕ آسان۔ حقیقی سکوٗن چھُ أمِس نمازِس آسان۔ کیازِ یُس پانٛژن وقتن سجدٕ کِس حالتس منٛز پنُن کلہٕ ترایہِ در دربارِ ذاتِ پاکِ حضرتِ، بڑِ بڑِ ونُن ذاتِ پاکِ حضرتِ۔ فرماوان مشہوٗر امریکی پروفیسر ڈاکٹر برتھم جوزف کران پننِس انٹرویوس منٛز بیان، مےٚ ہسا کوٚر پننٮ۪ن مریضن پٮ۪ٹھ تحقیق۔ ہو گوٚبرا، مےٚ کوٚر پننٮ۪ن پیشنٹن پٮ۪ٹھ کوٚر مےٚ تحقیق۔ کیٛاہ تحقیق کوٚر مےٚ؟ بہٕ ہسا اوسُس أکِس پیشنٹس اکھ ورزش دِوان، بیٚکِس پیشنٹس بیٛاکھ ورزش دِوان، بیٚکِس اوسُس بیٛاکھ مشق دِوان۔ فرماوان، مگر مےٚ ہسا کوٚر پتہٕ بیٛاکھ تحقیق۔ اگر کانٛہہ سۄ عمل چھےٚ یتھ منٛز 100% رزلٹ چھُ، بہٕ وٕچھٕ ہا سۄ عمل کۄس۔ فرماوان، سۄ عمل وٕچھ مےٚ نماز۔ بیٚیہِ رژھا وَن سبحان اللہ۔ ہُہ گوٚو زنٛگہِ ہٕنٛز ایٚگزرسایز الگ، کمرٕچ ایٚگزرسایز الگ، نرِ ہٕنٛز ایٚگزرسایز الگ۔ مگر ڈاکٹر برتھم جوزف کران بیان، بس ایک عمل ایسی ہے، یتھ عملہِ منٛز تمام ورزش میں نظری گئی۔ یعنی ییٚمِس پیشنٹس مےٚ نمازِ ہٕنٛز ایٚگزرسایز دِژ، عبادت نہٕ کِہیٖنۍ، یِمو ووٚن ایٚگزرسایز، ییٚمِس مےٚ یہِ ایٚگزرسایز کرُن ووٚن، فرماوان تٔمِس آے 100% رزلٹ واپس۔ بیٚیہِ رژھا وَن سبحان اللہ۔ پتہٕ ونان یہِ امریکُک پروفیسر ڈاکٹر برتھم جوزف، دپان، بہٕ ہسا چھُس تحقیقاً ونان، ییٚمۍ نفرن یہِ نماز چھِ مسلمان ہیٚچھنٲومٕتۍ، سُہ ہسا چھُ مشہوٗر مٲہرِ نفسیات اوسمُت۔ سُہ ہسا چھُ مشہوٗر مٲہرِ نفسیات اوسمُت۔ یورپُک چھُ نو مسلم ڈاکٹر، أمِس چھُ ناو ڈاکٹر جمال عبدالرحمان۔ یہِ تہِ چھُ بوٚڑ بارٕ ماہرِ نفسیات۔ مرحبا، یہِ تہِ چھُ بوٚڑ بارٕ ماہرِ۔ أمۍ اوٚن اسلامٕے۔ ییٚلہِ أمۍ نمازِ پٮ۪ٹھ تحقیق کوٚر، ییٚلہِ أمۍ نمازِ پٮ۪ٹھ تحقیق کوٚر کہِ نمازِ ہٕنٛدۍ رزلٹ کیٛاہ چھِ، دٮ۪ماغس چھُ الگ فٲیدٕ، زنٛگن چھُ الگ فٲیدٕ، میادس چھُ الگ فٲیدٕ، دِلس چھُ الگ فٲیدٕ، پرٛٮ۪تھ کُنہِ تانس چھُ الگ الگ فٲیدٕ۔ یورپُک نو مسلم ڈاکٹر، نو مسلم گوٚو یُس گۄڈٕ غیر مسلم اوس، ڈاکٹر جمال عبدالرحمان ماہرِ نفسیات کران بیان، نمازِ ہٕنٛدۍ یِتھۍ رزلٹ وٕچھنہٕ پتن دوٚپ مےٚ، پٔزۍ پٲٹھۍ چھُ دینِ اسلام پوٚز تہٕ برحق۔ اس نے اسلام قبول کیا، اس نے اسلام قبول کیا۔ عزیزانِ محترم، میانیو بایو، لیکن بہٕ یژھٕ تُہنٛدِس خدمتس منٛز یہِ کتھ عرض کرٕنۍ، یہِ چھُ اسلامُک حُسن۔ یوٗتاہ ساینس گژھِ ایڈوانس، تیوٗتاہ چھُ یِم ریویل کران کیٛاہ چھِ ظٲہری فوائد ییٚمہِ احکامٕکۍ، ییٚمہِ احکامٕکۍ، ییٚمہِ احکامٕکۍ۔ بہٕ کیٛازِ چھُس تۄہہِ یِمن چیٖزن ہُنٛد ریفرنس دِوان؟ واریاہ لُکھ چھِ، واریاہ لڑکہٕ آز پننِس پانس انٹلیکچوئل ونان، یِم زن عقلہِ ہٕنٛدِس گُرِس چھِ سوار، لیکن أسۍ ونوکھ، عقلہِ ہٕنٛدِس گُرِس سوار آسنہٕ پتن تہِ ہیٚکِو نہٕ تُہۍ دیٖنہٕ نِش دوٗریر اختیار کٔرِتھ۔ اب جہاں جاؤ گے، تمہیں وہاں دین کا ہی حسن نظر آئے گا۔ تۄہہِ گژھِ تورٕ دیٖنکُے فہم نظرِ، دیٖنکُے شعوٗر نظرِ۔ تۄہہِ گژھِ ہر سمتہٕ دیٖنٕکۍ اصوٗل واضح تہٕ برحق نظرِ۔ اوے کوٚر بیان اللہ تبارک و تعالیٰ ہن قرآن مجیدس اندر، أکِس جایہِ نہٕ کینٛہہ، دۄن جاین نہٕ کینٛہہ، 60و کھۄتہٕ زیادٕ مقاماتن پٮ۪ٹھ اللہ رب العزت بیان کران، ہاں میانیو بندو، نماز کٔرِو ادا۔ ہاں، کیٛاہ کٔرِو؟ نماز کٔرِو ادا، نماز کٔرِو ادا۔ ییٚلہِ وۄنۍ ییٖتیٛاہن جاین رۄبِ کایناتن بیان کوٚر، تمہِ آیہِ کٔرِو پانے انداز، امہِ نمازِ ہٕنٛز عظمت کۭژاہ آسہِ، نمازِ ہٕنٛز اہمیت کۭژاہ، نمازِ ہٕنٛز افادیت کۭژاہ آسہِ۔ قرآن مجیدن کوٚر بیان، پانے یوتن پٔرۍزیو نہٕ نماز کینٛہہ، ییٚتہِ پانس حُکم آو کرنہٕ نماز پٔرۍزیو، وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا۔ اکھ پٔرۍزیو پانہٕ نماز، ؤنِو، اکھ پٔرۍزیو، اکھ پٔرۍزیو پانہٕ نماز، یُتُے یوتن نہٕ کینٛہہ، یُتُے یوتن نہٕ کینٛہہ، ییٚتہِ پانہٕ پٔرِو نماز، پننِس اہل و عیالس تہِ ٲسۍزیو نمازِ ہُنٛد حُکم کران، وَاصْطَبِرْ عَلَيْهَا، پانہٕ تہِ ٲسۍزیو ثٲبت قدمی کران اختیار، پننِس اہل و عیالس تہِ ٲسۍزیو ونان، اتھ نمازِ پٮ۪ٹھ کٔرِو ثٲبت قدمی اختیار۔ مرحبا، ثٲبت قدمی۔ اکھ پٔرۍ زِ پانہٕ، ترٛاو سا کۄٹھٮ۪ن گنٛڈ یَلہٕ۔ اکھ پٔرۍ زِ پانہٕ نٮ۪ماز، بیٚیہِ ؤنۍ زِ پننِس اہل و عیالس۔ سورہ طٰہس منٛز قرآن کران بیان، خود بھی نماز پڑھ لینا، اہل و عیالس تہِ ؤنۍ زِ نٮ۪ماز ادا کرٕنۍ۔ اب یہ اللہ تبارک و تعالیٰ نے قرآن میں بیان فرما دیا، ابن ماجہ شریف روایت، حضور فرمو صلی اللہ علیہ وسلم، ییٚلہِ 7 وُہُر ژےٚ اولاد گژھِ، کٔژ وُہُر؟ أمِس ٲسۍ زِ نٮ۪مازِ ہُنٛد رغبت دِوان، یہِ ٲسۍ زِ نٮ۪مازِ کُن بُلاوان، أمِس ٲسۍ زِ نٮ۪مازِ ہٕنٛز فِکر ہاوان۔ فرماوان، ییٚلہِ 10 وُہُر گژھِ، اگر نہٕ نٮ۪ماز پرِ، مار تہِ پیٚیَس دِنۍ، مگر اولاد ٲسۍ زِ نٮ۪ماز۔ ییٚلہِ نہٕ وۄنۍ پانہٕ مٲلۍ نٮ۪ماز پٔر، ییٚلہِ نہٕ وۄنۍ ماجہِ پانہٕ نٮ۪ماز پٔر، اولاد کتہِ آسہِ نٮ۪ماز پرن وول؟ مگر نصِ قرآن تلان ثٲبت، خدا دپان، پانہٕ تہِ پر۔ شاباش، پانہٕ تہِ، پننِس عیالس تہِ ون، نٮ۪ماز کٔرِو قٲیِم، امہِ پتہٕ کٔرِو اتھ پٮ۪ٹھ ثٲبت قدمی۔ لولہٕ سان ون، ثٲبت قدمی، امہِ پتہٕ کٔرِو ثٲبت قدمی اختیار۔ سورہ طٰہٰ، آیت نمبر، اللہ اکبر، 14 منٛز قرآن کران بیان، وَأَقِمِ الصَّلَاةَ لِذِكْرِي۔ اللہ رب العزت فرماوان، نماز کٔرۍزیو قٲیِم میانہِ ذِکرِ خٲطرٕ، میانہِ یادٕ خٲطرٕ کٔرۍزِ نماز قٲیِم، میری یاد کے لیے نماز قائم کرنا، دنیا کو دکھانے کے لیے نہیں، نمازی کا لقب حاصل کرنے کے لیے نہیں۔ قرآن دپان، میانہِ یادٕ خٲطرٕ ٲسۍ نماز کران ادا، یعنی چٲنۍ نماز، میٲنۍ نماز گژھِ میانہِ آسٕنۍ۔ اتھ منٛز گژھِ نہٕ دُنیا آسُن کینٛہہ، اتھ نمازِ منٛز گژھِ آسُن اولہٕ پٮ۪ٹھ ٲخرس تامتھ یاد ذاتِ پاکہِ حضرتی۔ وۄنۍ ییٚمِس نہٕ یاد روٗز یہِ نماز، خۄدایہِ سٕنٛز یاد روٗزُس، تٔمِس ووٚن ترٛیٚیِمہِ سپارِ منٛز خۄدایَن، فویل للمصلین الذین هم عن صلاتهم ساہون۔ تِمن نمازن ٲسِن وال، تِمن نمازن ٲسِن، یِمو نماز ظٲہرن پٔر، لیکن وہ نمازوں سے بے خبر ہوئے۔ تِمن روٗز نہٕ نماز یاد کینٛہہ، تِمن روٗد نہٕ نمازِ منٛز خشوع یاد کینٛہہ، تِمن روٗد نہٕ نمازِ منٛز خضوع یاد کینٛہہ۔ مگر خۄدایَن دوٚپ، نماز قٲیِم کرنُک بُنیٲدی مقصد کوٚر خۄدایَن بیان۔ دوٚپُن، نماز کٔرۍزیو میانہِ یادٕ خٲطرٕ قٲیِم۔ کمہِ خٲطرٕ؟ میانہِ یادٕ خٲطرٕ۔ سبحان اللہ، سبحان اللہ۔ علامن کوٚر اوے بیان، دوٚپُن، جو میں سر بہ سجدہ ہوا تو زمیں سے آنے لگی صدا، تیرا دل صنم آشنا ہے، تجھے کیا ملے گا نماز میں۔ اگر چٲنۍ تہٕ میٲنۍ نماز آسہِ امہِ آیہِ، اسہِ ترٛوو سجدٕ مگر اسہِ اوس باغ یاد، دُکان یاد، ملازمت یاد۔ اقبال دپان، تیرا دل صنم آشنا ہے، تجھے کیا ملے گا نماز میں۔ یوٚتام نہٕ یِم بُت ژھٕنکھ نا دُنیہٕکۍ پھٕٹرٲیِتھ، توٚتام میلہِ نہٕ نمازِ منٛز کِہیٖنۍ۔ ہاں، توٚتام میلہِ نہٕ، توٚتامتھ میلہِ نہٕ نمازِ منٛز کِہیٖنۍ، یوٚتامتھ نہٕ یِم بُت ژھٕنکھ پھٕٹرٲیِتھ، یوٚتامتھ نہٕ یِم دُنیٲیی مادیتٕکۍ بُت ژھٕنکھ پھٕٹرٲوِتھ۔ وۄنۍ وٕچھِو، آقائے کریمو کوٚر بیان، بخاری مسلمٕچ متفق علیہ روایت، بني الإسلام على خمس، اسلامٕچ بُنیاد چھےٚ پانٛژن چیٖزن پٮ۪ٹھ۔ کٔژن؟ یِمو منٛز آیہِ اکھ بیان کرنہٕ نماز۔ بہٕ کرٕ نہٕ وضاحت کینٛہہ، اشارے یوت دِمہٕ بہٕ۔ یِمو منٛز اکھ بیان کرنہٕ نماز، بیاکھ روایت ابو داؤد شریفٕچ روایت، عبادہ بن صامت کرن بیان، رضی اللہ تعالیٰ عنہ فرمو، محمد، بیٚیہِ رژھا ؤنِو بڑِ صلی اللہ۔ یِمو کوٚر بیان خمس، صلاة، صلاة افترضهن الله۔ اللہ رب العزتن کرِ پانٛژھ نماز فرض۔ کٔژ؟ پانٛژھ نماز کرِ خۄداین فرض۔ ییٚمۍ بہتریٖن وضو کوٚر۔ کیٛاہ کوٚرُن؟ ہُہ وضوٗ نہٕ کینٛہہ، پٔتۍ کِنۍ آسان کھۄر چھلنَے، برونٛہہ کِنۍ ترٛٲوُن آب پاوا تہٕ پٔتۍ کِنۍ چھِ کھۄر چھلنَے۔ یوٚتام چھٔلِن نٔر تہٕ کھۄنہٕ وٹن تام چھِ چھلنَے۔ توجہ چھا؟ بُتھ چھوٚلُن ییٖژ ہن تہٕ یہِ چھُ چھلنَے۔ ییٚمۍ مکمل وضوٗ کوٚر، وقتس پٮ۪ٹھ کٔرٕن نماز ادا، رکوع کوٚرُن، خشوع سان کٔرٕن نماز ادا۔ کان لہ علی اللہ عہد ان یغفر لہ۔ خداین چھُ وعدٕ کوٚرمُت أمِس انسانس کہِ أمِس انسانس کرِ ضروٗر خدا بخشٲیِش۔ ضروٗر کرِ خدا أمِس بخشٲیِش۔ ان شاء غفر لہ و ان شاء عذبہ۔ ییٚمۍ نہٕ یِم تمام کامہِ کرِ، نماز پرن، نماز پرن، وضوٗ کوٚرُن، فرماوان تٔمِس ذمہٕ دٲری چھےٚ خدایس، عذاب دی سا یا بخشٲیِش کرِ سا، مگر جس نے وضو کیا، نماز کٔرٕن خشوع خضوع سان ادا، أمِس چھُ بخشٲیشہِ ہُنٛد وعدٕ کران ذاتِ پاکہِ حضرت۔ اب ایک روایت کا مفہوم ہے۔ حضور صلی اللہ علیہ وسلم کوٚر بیان اکھ نماز، تَلہٕ حض وَن بڑِ اکھ، بیٚیِس نمازِ تام۔ یہِ چھُ بنان انسانس لۄکٹٮ۪ن گۄناہن کفار۔ کیٛاہ کر بنان؟ اگر ژےٚ فجرٕ پٮ۪ٹھ وُنیُک تامتھ کانٛہہ گۄناہ آسی گوٚمُت، گۄناہ صغیر، فرماوان نبی کائنات صلی اللہ علیہ وسلم، یہِ اکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ تامتھ یِم لۄکٕٹۍ گۄناہ آسن گٔمٕتۍ، یِمن لۄکٹٮ۪ن گۄناہن چھِ یہِ نماز بنان کفار۔ ژٕ ییٚلہِ وُنہِ جمعہ کرکھ ادا، ظہر آسکھ ادا کران، یِم فجرٕ پٮ۪ٹھ ظہرس تامتھ ژےٚ لۄکٕٹۍ گۄناہ آسنَے گٔمٕتۍ، یِمن آسی خدا کران امہِ نمازِ ہٕنٛدِ سببہٕ مغفرت۔ یِم ظہرٕ پٮ۪ٹھ عصرس تام لۄکٕٹۍ گۄناہ گژھنَے، یِمن لۄکٹٮ۪ن گۄناہن کرِ مغفرت ذاتِ پاکہِ حضرتی۔ بڑِ ون ذاتِ پاکہِ حضرتی۔ کیازِ ابن ماجہ کتاب اقامۃ الصلاۃ، امِچ روایت چھےٚ گواہ۔ قال النبی صلی اللہ علیہ وسلم، ان اول ما یحاسب بہ العبد المسلم یوم القیامۃ الصلاۃ۔ قیامت کہِ دۄہ یتھ چیٖزس ساروِیو کھۄتہٕ گۄڈٕ آسہِ حساب، یتھ چیٖزس ساروِیو کھۄتہٕ گۄڈٕ آسہِ، ٹاٹھۍ نبی سۄ کس عمل؟ فرمووُکھ صلاۃ، سۄ گٔے نماز۔ سۄ کیٛاہ گٔے؟ قیامتٕکۍ دۄہ یی نہٕ گۄڈٕ پرٛژھنہٕ بدل کانٛہہ سوال۔ قیامتٕکۍ دۄہ آسہِ گۄڈٕنیُک سوال کتھ متعلق؟ بیٚیہِ رژھا ون بڑِ، نمازِ متعلق۔ پہلا سوال نماز کے بارے میں ہوگا۔ روزِ محشر کہ جاں گداز بود، اولین پرسش نماز بود۔ گۄڈٕنِچی پرسش کرِ روزِ محشرس منٛز اللہ رب العزت کتھ متعلق؟ ہاں، کتھ متعلق؟ اوے آو ترمذی کِس روایتس اندر، مفتاح الجنۃ الصلاۃ۔ جنتٕچ کُنٛز چھےٚ نماز۔ کیٛاہ؟ بیٚیہِ رژھا ون، جنتٕچ کُنٛز چھےٚ نماز۔ و مفتاح الصلاۃ الوضوء۔ نمازِ ہٕنٛز کُنٛز چھِ وضوٗ۔ جنتٕچ کُنٛز کۄس؟ نمازِ ہٕنٛز کُنٛز کۄس؟ نمازِ ہٕنٛز کُنٛز آیہِ بیان فرماونہٕ وضوٗ۔ گویا اگر ژےٚ جنت چھُے مُژراوُن، چٲنۍ کٲم گٔے پانٛژھ وقت دۄہس منٛز پابندی سان پننِس وقتس منٛز ادا کرُن، زن چھُکھ تتھ جنتس دروازٕ مُژراوان۔ جنتٕکۍ دروازٕ چھُکھ مُژراوان، ییٚلہِ فجر ادا کرکھ، ییٚلہِ ظہر ادا کرکھ، مغرب ادا کرکھ، عشاء ادا کرکھ۔ اوے ووٚن علمدارِ کشمیر رحمت اللہ علیہ، دوش بند نمازِ بیٚیہِ رمضانس تی مالہِ لگیو۔ تی مالہِ لگیو۔ کیازِ قرآنن ووٚن، "ان الصلاۃ تنہی عن الفحشاء والمنکر۔" سورہ عنکبوتٕچ 45 آیت۔ رب دپان، نماز رُکٲیی ژےٚ فحش کامیو نِش، بد عملو نِش۔ کمو نِش؟ فحاشی نِش بچٲیی خدا نمازِ سۭتۍ، بد اعمالیو نِش نِش بچٲیی نماز۔ خدا دپان، اگر ژٕ بُرٕ کامیو نِش چھُکھ یژھان بچُن، نماز کر ادا، بُرٕ کامیو نِش بچکھ۔ اگر بے حیٲیی نِش چھُکھ یژھان بچُن، قرآن دپان، نماز کر ادا، نماز بچٲیی ژےٚ بے حیٲیی نِش تہِ تہٕ بدعمٲلی نِش تہِ۔ چٲنۍ کٲم گٔے نماز ادا کرٕنۍ، یِمو بدعمٲلیو نِش بچٲیی ژےٚ بوسیٖلہ نماز ذاتِ پاکہِ حضرتِ۔ کیازِ مسند احمد بن حنبلٕچ روایت، ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، اکھ شخص آو در خدمت محمد رسول اللہ۔ دوٚپنس، ٹاٹھہِ نبی، فلٲنی جوان، سُہ حض نماز تہِ پران، ہاں، سُہ حض، مگر ژوٗر تہِ کران۔ کیٛاہ کران؟ فلٲنی جوان چھُ نماز تہِ پران۔ حضور صلی اللہ علیہ وسلم کوٚرُس بیان، فرمونس، میانہِ یارٕ، عنقریب رُکایہِ تٔمِس نماز یہِ گۄناہ کرنہٕ نِش۔ عنقریب رُکایہِ تٔمِس یہِ نماز گۄناہ کرنہٕ نِش۔ گویا یُس نماز پرِ، یہِ چھُ یِمو بُرٕ کامیو نِش پانے آزاد گژھان۔ ییٚمۍ نمازِ ہٕنٛز پابندی کٔر، یہِ گوٚو یِمو چیٖزو نِش آزاد۔ ڈہب کیو باشعوٗر جوانو، از ییٚلہِ کٲنٛسہِ بٮ۪مارس کینسر آسہِ، یِمن چھُ تِمن بخشان خدا شفا، یا کڈنی فیلیر آسہِ، بدل کانٛہہ تکلیف آسہِ، أمِس چھِ أسۍ آنکالجسٹس نِش نِوان۔ یہِ دپان، نہ حض، أمِس چھےٚ تھرپی ترٛاوٕنۍ۔ کیٛاہ ترٛاوٕنۍ؟ گۄڈٕ ترٛاوس تھرپی، وٕچھو گژھٮ۪س ما کینٛہہ۔ کیٖمو ترٛاوس، گژھٮ۪س ما کینٛہہ۔ مےٚ ووٚن ڈاکٹر صٲبس، مےٚ دوٚپمس، یہِ تھرپی کیٛاہ؟ کیٖمو تھرپی کیٛاہ؟ دپان، یہِ ہسا چھِ سمپلی آرٹیفیشل ریز، یِم چھِ ٹرانسمٹ یِوان کرنہٕ کڈنی منٛز، کڈنی ہٕنٛدِس دٲدِس چھُ بنان شفا۔ کیٛاہ بنان؟ کمرس ترٛاوان تھرپی، شفا۔ توجہ چھا؟ بدل کُنہِ تانس ترٛاوان تھرپی تہٕ شفا۔ بلا تشبیہ ییٚلہِ تھرپی ترٛاونہٕ سۭتۍ جسمٲنی بٮ۪مارٮ۪ن چھُ شفا میلان۔ خدایَن دوٚپ، دُنیاہَس منٛز سوٗزمکھ، ییٚلہِ کارس نیرکھ، ملازمتس نیرکھ، اتہِ ٲسی دِلس گرد کھٔژمٕژ، روحٲنی بٮ۪مٲرۍ ٲسی گٔمٕژ پٲدٕ، یا ٲسی غلط أچھ وٕچھان، زبان غلط بولان، کن غلط بوزان۔ دوٚپمس، خدایہِ، مےٚ کتہِ میلہِ شفا؟ دوٚپُن، پانٛژن وقتن آسے عرشٕچہِ تھرپی ترٛاوان، پانٛژن وقتن آسے روحٲنی تھرپی ترٛاوان۔ ییٚلہِ ژٕ پانٛژن وقتن میانہِ دربار حٲضِر گژھکھ، یِم تہِ روحٲنی بٮ۪مارِ آسنَے، بہٕ آسے تھرپی ترٛاوان، یِمن بٮ۪مارٮ۪ن ٲسی شفا بنان۔ یِم تہِ بٮ۪مارِ آسنَے، روحٲنی بٮ۪مارِ، جو بھی روحانی بیماری ہوگی، ژےٚ آسی بدنگٲہی، بدکلٲمی، ژٕ آسکھ غلط بوزان، ژٕ آسکھ غلط بوزان، ژٕ آسکھ بدلن معاملاتن منٛز۔ فرماوان، ییٚلہِ ژٕ پانٛژن وقتن یِکھ نا کتہِ؟ خدایہِ سٕنٛدِس، تَلہٕ حض لولہٕ سان وَن، خدایہِ سٕنٛدِس، ژےٚ ہسا ترٛٲیی روحٲنی تھرپی ذاتِ پاکہِ حضرتِ۔ روحٲنی تھرپی ترٛایی، ژےٚ آسنَے روحٲنی بٮ۪مارِ لاحق گٔمٕژ، مگر چٲنۍ کٲم گٔے پانٛژن وقتن باوضوٗ یُن۔ خدا دپان، بہٕ آسے تھرپی ترٛاوان، چانٮ۪ن بٮ۪مارٮ۪ن آسہِ شفا بنان۔ میانیو بایو، سانٮ۪ن گرن منٛز ییٚلہِ اَسہِ کٲنٛسہِ آسہِ دعوت کرٕنۍ، مگر ییٚمِس سۭتۍ دعوت کرو، أمۍ سٕنٛز آسہِ اَسہِ قدر، أمِس سۭتۍ آسہِ محبت۔ ییٚمِس سۭتۍ دُشمنی آسہِ، تٔمِس کروا گرٕ دعوت؟ ہے، ؤنِو بڑِ، دعوت کرو سا؟ جس کے ساتھ محبت ہوگا، جس کی قدر ہوگی، عزت ہوگا، تٔمِس سۭتۍ کروا دعوت کِنہٕ نہ؟ یِتھے پٲٹھۍ چھُنہٕ پرٛٮ۪تھ کانٛہہ نٮ۪ماز یِوان۔ یُس خۄدایَس پسنٛد چھُ آسان، تٔمِس چھُ پانٛژن وقتن پننِس گرس منٛز دعوت کران۔ ہر کوئی نہیں آتا۔ ییٚمِس پسنٛد چھُ کران خۄدا، تٔمِس یُتھُے کنن چھُ گژھان، حی علی الصلاۃ، ؤنِو بڑِ بڑِ، حی۔ یُتھُے أمِس گوشن گژھان چھُ ندا، اللہ اکبر، اللہ اکبر۔ أمۍ سٕنٛدِ روحٕچ حالت چھےٚ بدلان، أمۍ سٕنٛز ہیئت چھےٚ بدلان، أمِس چھُ تران فِکرِ، مےٚ چھُ پنُن مٲلِک آلو کران۔ بیٚیہِ وَن سبحان اللہ۔ مجھے اپنا مولا بلا رہا ہے، مجھے اپنا مولا بلا رہا ہے۔ اوے کران عائشہ صدیقہ بیان رضی اللہ تعالیٰ۔ اگر مےٚ اکھ نفر شۄنٛگِتھ آسہِ نا مجلس منٛز، مےٚ چھُ باسان مےٚ توٚگ نہٕ پرُن یا چھُنہٕ أمِس فکرِ تران کینٛہہ۔ اس لیے نِندٕر کرنٕچ چھنہٕ مجلس منٛز آسان ضروٗرت، ہُشار گژھِ روزُن۔ اگر امہِ پتہٕ تہِ کٲنٛسہِ نِندٕر پیٚیہِ، تیٚلہِ چھُ تٔمِس پوٗرٕ دِل گوٚمُت سیاہ۔ وَن بڑِ اکہِ لٹہِ یا رسول اللہ۔ عائشہ صدیقہ کران بیان رضی اللہ تعالیٰ عنہ، عائشہ صدیقہ کران بیان رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ نمازِ وقت اوس یِوان، کیٛاہ اوس یِوان؟ نمازِ وقت اوس یِوان، نمازِ وقت اوس یِوان۔ نبی کائنات ٲسۍ اسہِ نِش تشریف نِوان۔ کمہِ آیہِ ٲسۍ تشریف نِوان؟ زن نہٕ نبی اسہِ زانٲنی اوس۔ ییٚلہِ نمازِ ہُنٛد آلو اوس گژھان، حضور ٲسۍ تمہِ آیہِ تشریف اشرف نِوان۔ ازواج مطہرات فرماوان، جیسا نبی ہمیں جانتے ہی نہیں ہوتے تھے۔ امہِ آیہِ ٲسۍ آقائے کریم صلی اللہ علیہ وسلم تشریف نِوان۔ اوے شاہی ولایت تس ٲس تھر تھر تٲری گژھان، رویہِ مبارکُک رنگ اوس تبدیل گژھان۔ اے ولی، اے علی، یہِ کیٛاہ معاملہ، یہِ کیٛاہ دلیل؟ فرمونکھ، تمہِ امانتُک ادا کرنُک وقت ووت، یُس امانت نہٕ پہاڑو تہِ برداشت ہیوٚک کٔرِتھ کینٛہہ۔ أسۍ چھِ مسجد منٛز تہِ یِوان مسخری کران۔ پوٚز چھا کِنہٕ نہ؟ أسۍ چھِ مسجد منٛز تہِ آسان اکھ أکِس أچھو سۭتۍ اِشارٕ ہاوان۔ أسۍ چھِ مسجد منٛز تہِ اکھ أکِس آسان، اللہ اکبر، بے عزتی کران۔ أسۍ چھِ مسجد منٛز تہِ آسان پنُن سُہ تکبرانہ مزاج ہٮ۪تھ۔ شاہِ ولایت کرم اللہ تعالیٰ وجہہ الکریم، جسم مبارکس تھر تھر، رویہِ مبارکُک رنگ گوٚو تبدیل۔ علی، دلیل کیٛاہ؟ دوٚپنکھ، سُہ امانت چھُم ادا کرُن، یُس امانت نہٕ پہاڑو تہِ ہیوٚک برداشت کٔرِتھ۔ جو امانت پہاڑوں نے بھی برداشت نہیں کیا۔ نمازِ ہُنٛد موضوع چھُ، بہٕ پرٕ تۄہہِ 4 گھنٹن واز پرنہٕ روٚستُے، اللہ کا فضل ہے۔ مگر رٲژ سٕنٛزِ 2 بجہِ تامتھ ترٛےٚ ژور کِتابہٕ پرٕنۍ، امہِ پتن موضوع بناوُن، یہِ چھِ اکھ درد اکھ، شوق اکھ، فکر اکھ کہِ میٲنِس بوزن وٲلِس گٔژھ مکمل میسیج مختصر وقتس منٛز واتٕنۍ۔ وۄنۍ اگر تُہۍ کۄٹھٮ۪ن تھووُ گنٛڈ یہِ دِتھ، توجہ چھا مےٚ کُن؟ کنن روٗدِو کشان، تیٚلہِ چھُنہٕ فٲیدٕ کینٛہہ۔ بوٗزِو وارٕ، ؤنِو اکہِ لٹہِ سبحان اللہ۔ مشہوٗر اکھ ولی چھُ حبیب عجمی، بڑِ پر رحمت اللہ۔ مےٚ چھُ یہِ واقعہ پوٚرمُت واریاہ لٹہِ ممبرس پٮ۪ٹھ، قسم ہیوِتھ چھُس ونان، آج صبح بھی میں نے جب یہ پڑھا، مےٚ ووٚتھ أچھو منٛز اوٚش۔ مےٚ ہیوٚک نہٕ پنٕنۍ جذبات کنٹرول کٔرِتھ کینٛہہ۔ تمہاری حالت کیا ہوگی، وہ آپ خود بتا سکتے ہو۔ حبیب عجمی ؤنِو رحمت اللہ، یہِ اوس سوٗد خور۔ کیٛاہ اوس؟ گوٚو کوٚرُن توبہٕ۔ سُہ ووٚنمو تۄہہِ مےٚ شبِ برٲژ منٛز کِتھ پٲٹھۍ کوٚرُن توبہٕ۔ توبہٕ ییٚلہِ کوٚرُن، واپس آو، توبہٕ کوٚرُن، اللہ اللہ فرماوان، وۄنۍ ترٛووُن کارٕبار، وۄنۍ چھُنہٕ یہِ، اللہ اکبر، سوٗدٕ کِس کارٕبارس منٛز یہِ۔ وۄنۍ چھُنہٕ یہِ یِمن دُنیٲیی معاملاتن منٛز کینٛہہ۔ صُبحٲے ووٚتھ جاے نمازا، تُجُن تسبیح تُلُن، لوٹُن تُلُن سۭتۍ، جنگلس منٛز ووت، اتہِ لٲجِن عبادت کرٕنۍ۔ کیٛاہ لٲجِن؟ عبادت ییٚلہِ کٔرٕن، شامُک وقت ووت، ییٚلہِ کراو خاندارنہِ فرمونس، میانہِ خاندار، وَن مٔزوٗرۍ أنۍتھا کتہِ اوسُکھ؟ مٔزوٗرۍ اوسکھا؟ دوٚپنس، اوا مٔزوٗرۍ اوسُس۔ دوٚپنس، مزدوٗری أنۍتھا۔ دوٚپنس، میون مٲلِک چھُ واریاہ زیادٕ کریٖم۔ میون مٲلِک چھُ واریاہ زیادٕ کریٖم۔ تٔمِس ٲسۍ از باقٕے مٔزوٗر مٔزوٗرۍ منٛگان، مےٚ دوٚپ، بہٕ منٛگس نہٕ از کینٛہہ۔ تۄہہِ نے چھُو توجہٕے۔ میون مٲلِک چھُ واریاہ زیادٕ کریٖم۔ مےٚ دوٚپ، از منٛگس نہٕ مٔزوٗرۍ۔ دوٚپنس، چلو، پگاہ أنۍ زِ۔ فرماوان، پگاہ ووت یہِ بیٚیہِ جاے نماز ہٮ۪تھ، بیٚیہِ درٛاو تسبیح ہٮ۪تھ۔ ییٚلہِ ووت عبادت کرنہٕ خٲطرٕ، شامس آو۔ خاندارنہِ ووٚننس، میانہِ خاندار، وَن سا کیٛاہ اوٚنُتھ؟ اوٚنتھا اورٕ مٔزوٗرۍ؟ گرس منٛز چھُنہٕ کانٛہہ چیٖزا سامانا چھُنہٕ کینٛہہ۔ دوٚپنس، میٲنۍ خاندارِ، از تہِ ٲسۍ باقٕے مٔزوٗر تٔمِس مزدوٗری ژھانڈان۔ مےٚ سمجھ نہٕ مُنٲسِب تٔمِس مٔزوٗرۍ منٛگٕنۍ کینٛہہ، پگاہ ہٮ۪مس ضروٗر مٔزوٗرۍ۔ فرماوان خاندارنہِ ووٚننس، پگاہ ییٖزٮ۪ن مٔزوٗرِ ورٲے یور کینٛہہ۔ یہِ کتہِ آسہِ؟ مرحبا، یہِ گٔے آسٕنۍ۔ اللہ اکبر۔ ترٛیٚیمہِ دۄہ ووٚتھ تہٕ درٛاو۔ بیٚیہِ شام ییٚلہِ ووت، أمۍ ہیٚتۍ قدم کڑٕنۍ گرٕ کُن، مگر بہران چھُنہٕ کڑنس۔ دوٚپُن، از درٛایم نہٕ خاندارِنۍ۔ واے، از درٛایم نہٕ خاندارِنۍ کِہیٖنۍ۔ فرماوان ییٚلہِ پکان پکان ووت، دوٚپُن، وۄنۍ گژھٕ بہٕ نٮ۪صٕف رٲژ۔ ییٚمہِ ساتن میانہِ خاندارنہِ آسہِ آرام ترٛوومُت۔ حبیب عجمی کرن بیان، بہٕ گژھٕ نٮ۪صٕف راتھ، ییٚلہِ میانہِ خاندارنہِ آسہِ آرام ترٛوومُت۔ فرماوان، ییٚلہِ بہٕ ووتُس نٮ۪صٕف رٲژ، دوٗرے پیٚیَم نظر، اَتہِ وٕچھ مےٚ واریاہ زیادٕ، اللہ اکبر، نار گژھان نظرِ، کیٛاہ تامَتھ چیٖزا یِوان تیار کرنہٕ۔ فرماوان، بہٕ ژاوُس اندر، ییٚلہِ مےٚ دروازٕ مُژروو، اَتہِ وٕچھِم خاندارِنۍ واریاہ زیادٕ خۄش، واریاہ زیادٕ خۄش۔ مےٚ دوٚپمَس، خاندارِنۍ، دٔلیٖل کیٛاہ؟ دوٚپنَس، از ٲسۍ چٲنۍ مٲلکَن اورَے سٲرٕے موٚزوٗرۍ سوٗزمٕژ۔ دوٚپنَس، میٲنۍ خاندارِنۍ، دٔلیٖل کیٛاہ، راز کیٛاہ؟ دوٚپنَس، فلٲنی نفر اوس آمُت، ییٚمۍ دوٚپ حبیبس ؤنۍ زِ یہِ سوٗزٕے پنٕنۍ مٲلکن، یہِ سوٗزٕے پنٕنۍ مٲلکن۔ دوٚپنَس، سوٗزُن کیٛاہ؟ دوٚپنَس، اکھ ٲسِن أڑۍ بۄہرِ جورا سوٗزمٕژ، بیٚیہِ آسن اللہ پکٲیِتھ کیٛاہ تامَتھ ژھاوجہِ ہُنٛد ماز سوٗزمُت، باقٕے باقٕے اشیا تہِ ٲسنو سوٗزمُت۔ دوٚپنَس، اے میانہِ خاندار، بیٚیہِ سوٗزنَے پیغام۔ تٔمۍ اوسنَے پیغام سوٗزمُت، دوٚپنَے، ژٕ کٔرۍزٮ۪ن موٚزوٗرِ منٛز کمی کہِ بہٕ کرے نہٕ مزدوٗری منٛز ژےٚ زانٛہہ کمی۔ چٲنۍ کٲم گٔیہِ موٚزوٗرۍ برابر کرٕنۍ، بہٕ روزے مزدوٗری برابر دِوان، بہٕ روزے مزدوٗری برابر دِوان۔ اوے چھُ میانیو بایو بُزرگو دوستو، یُس انسان پانٛژن وقتن، پانٛژن وقتن حٲضِر گوٚو، چٲنۍ کٲم گٔے رۄب سٕنٛدِس دربارس منٛز کلہٕ جُکاوُن، چانہِ خٲطرٕ رِزقٕکۍ دروازٕ مُژراوِ ذاتِ پاکہِ حضرت۔ چٲنۍ کٲم گٔے پانٛژن وقتن رۄب سٕنٛدِس دربارس منٛز حٲضِر گژھُن، چانہِ خٲطرٕ رحمتٕکۍ دروازٕ مُژراوِ ذاتِ پاکہِ حضرت اللہ۔ ہاے، یِم دروازٕ بنٛد آسنَے، چاہے رِزقٕکۍ دروازٕ بنٛد آسنَے، چاہے روزگارٕکۍ دروازٕ بنٛد آسنَے، چاہے صحتٕکۍ دروازٕ بنٛد آسنَے، چاہے خوشین ہٕنٛدۍ دروازٕ بنٛد آسنَے، ییٚلہِ ژٕ پانٛژن وقتن حٲضِر گژھکھ، کلہٕ تھاوکھ زٔمیٖنس پٮ۪ٹھ، أتی ؤنۍ زٮ۪س ودان ودان سبحان۔ ییٖژاہ بٔڑ جماعت چھےٚ، لولہٕ سان ؤنِو سٲری بڑِ سبحان۔ بیٚیہِ وَن بڑِ سبحان۔ چٲنۍ کٲم گٔے خۄداے سٕنٛز یہِ پٲکی بیان کرٕنۍ سجدس حالتس اندر۔ ژےٚ تُلی فرشہِ پٮ۪ٹھ خۄدا تہٕ واتنٲیی عرشس پٮ۪ٹھ۔ ژےٚ تُلی پروردگار دُنیا منٛز، یہِ واتنٲیی عرشِ اعظمس نزدیٖک۔ چون مقام آسہِ اعلیٰ، چون سوچ آسہِ اعلیٰ، چٲنۍ فکر آسہِ اعلیٰ۔ اوے کوٚر علامن بیان، وہ ایک سجدہ جسے تو گراں سمجھتا ہے، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ اکھ سجدٕ یُس ژےٚ ترٛاوُن اوسُے در دربارِ ذاتِ پاکہِ حضرت، اگر ژےٚ یہِ سجدٕ ترٛاوُن تگی نا، اسہِ دی خۄدا دُنیہکیو سجدو نِش نجات۔ کتھ کر بڑِ، دُنیہکیو سجدو نِش۔ میانیو بایو، بس یِمن 10 منٹن یۄس بہٕ کتھ ونہٕ، اگر ژےٚ یہِ فکرِ تٔرٕے، چانہِ خٲطرٕ، میانہِ خٲطرٕ گژھِ زندگی آسان۔ وَن انشاءاللہ۔ تَلہٕ حض یورٕ تہِ ؤنِو بڑِ انشاءاللہ۔ جو یہاں پہ جوان ہے وہ توجہ رکھیں۔ وہ ایک سجدہ جسے تو گراں سمجھتا ہے، سُہ اکھ سجدٕ یُس ژےٚ کھوٚب باسیووُے۔ اقبال کرن بیان، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ تمام سجدو نِش چھُ یہِ سجدٕ ژےٚ نجات دِوان۔ ییٚمۍ کوٚر سجدٕ کٔمِس؟ أمِس چھُنہٕ افسرس سجدٕ کرُن، مالدارس سجدٕ کرُن، سرمایہ دارس سجدٕ کرُن۔ ییٚمۍ کوٚر سجدٕ، یُس آو بے یار و مددگار، عاجزی ہٕنٛدِس رنگس منٛز وضو کٔرِتھ۔ اللہ اکبر۔ گُلۍ زٕ گنٛڈُن معنی گٔے عٲجزی، ندامت۔ توجہ چھا؟ ییٚلہِ ندامت کٔرٕن اختیار، أتی ییٚلہِ کلہٕ ترٛایہِ زٔمیٖنس پٮ۪ٹھ، آلو دِیس دِل کیو اتھا گہرٲیو منٛز، سبحان ربی۔ اللہ اکبر۔ اتھا گہرٲیو منٛز یُس دِل کیو ونہِ، سبحان ربی، خدایا، پاک چھِ چٲنۍ ذات، اعلیٰ چھِ چٲنۍ ذات۔ وَن اَکہِ لَٹہِ، یا رسول اللہ، جس کے دل کی اتھا گہرائیوں سے یہ صدا آئے گی، أمِس ترٛایہِ نہٕ پر دُنیاہس منٛز زانٛہہ ذاتِ پاکہِ حضرتِ۔ اگر یہِ سجدٕ کرُن توٚگُے میانہِ بایہِ، نہ حض تمام مصیبتو منٛز گوٚکھ آزاد، تمام مصائبو منٛز گوٚکھ آزاد، اگر یہِ سجدٕ توٚگُے کرُن۔ اسہِ نَے سجدٕ کرنس وقتٕے چھُ، اسہِ نَے سجدٕ کرنہٕ خٲطرٕ وقتٕے چھُ زانٛہہ میلان۔ فاطمہ کرن بیان رضی اللہ تعالیٰ عنہ، فرض گوٚو اسہِ تی، مگر فاطمہ فرماوان، ییٚلہِ راتس سجدس منٛزٕے آسان، دپان ٲسٕس، میانہِ خۄداے، چانہِ رازٕ کیازِ چھےٚ لۄکچہِ، مےٚ چھُنہٕ اکھ سجدٕ تہِ برابر گژھان کِہیٖنۍ۔ سجدن ہٕنٛز قدر زانن تِم، یِمو سجدو سۭتۍ مقام حٲصِل کوٚر۔ سجدن ہٕنٛز قدر زانن تِم، یِمو سجدو سۭتۍ ولایت حٲصِل کٔر، یِمن خدا توٚگ منناوُن، یِمن خدا توٚگ رٲضۍ کرُن، وہ سجدے کی قدر جانتے ہیں۔ اوے چھُنا میون دستگیر عالم، اوے چھُنا میون امام اعظم، اوے چھُنا میون علمدار کشمیر، اوے چھُنا میون سلطان کشمیر۔ برابر 33 33، 44 44 ؤرین کھۄفتن کہِ وضو سۭتۍ نمازِ فجر ادا کران۔ یہِ چھنہٕ وننٕچ تہٕ بوزنٕچ کتھا کینٛہہ۔ دستگیر صٲبن پوٚر 44 ؤرین کھۄفتن کِس وضوس پٮ۪ٹھ نمازِ۔ مرحبا، نماز، یہ بس بولنے اور سننے کی باتیں نہیں ہے۔ ژٕ کر غور اتھ چیٖزس اندر۔ حضرت امام اعظم چھُ 33 44 ؤرین کالہٕ کہِ وضو سۭتۍ فجر نماز ادا کران۔ امیُک معنی کیٛاہ گوٚو؟ یِمن ٲس نہ سجدٕچ لذت اللہ تعالیٰ ہن عطا کٔرمٕژ، نمازِ ہٕنٛز لذت عطا کٔرمٕژ۔ امام اعظم صٲب اوس یِوان دۄہس کپرٕکۍ دُکانہٕ پٮ۪ٹھ۔ کتہِ؟ پتہٕ اوس مغرب پتہٕ دِوان شٲگِردن درس۔ کیٛاہ دِوان؟ کھۄفتن اوس نا بنان۔ واپس اوس یِوان کوفہٕ کِس جامعس منٛز، أکِس زنگہِ پٮ۪ٹھ اوس رٲتۍ راتس قرآن آسان تلاوت کران۔ رٲتۍ راتس۔ گوٚو امام اعظمس اوس وظیفے راتس قرآن پرُن۔ توجہ چھا مےٚ کُن؟ رٲتۍ راتس اوس قرآن مجید تلاوت کران۔ اب یہ سننے کی بات نہیں ہے، اس پہ غور کرنے کی ضرورت ہے۔ یِمن لذت میلیو سجدن ہُنٛد، مرحبا، لذت میلیو، وہ فون کی لذت پہ تھوکتے ہیں۔ وار بوٗزِو جوانو، جنہیں نماز کی لذت ملتی ہے، تہجد کی لذت ملتی ہے، آہوزاری کی لذت حاصل ہوتی ہے، یِمن منٛگ منٛگ کرنٕچ لذت میلے، تِم چھِ فیس بُک، یوٹیوب تہٕ انسٹا کِس لذتس پٮ۪ٹھ لعنت سوزان، کیونکہ انہیں معلوم ہے لذت چھُ صرف از یادِ ذاتِ پاکِ حضرت۔ مگر میانہِ بایا، ژےٚ ترٲوٕتھ یہِ لذتٕے، یہِ کیفیتٕے ترٲوٕتھ۔ ژٕ نہ ترٛوونکھ موبایل فونٕے زانٛہہ یَلہٕ، ژٕ نہ ترٛوونکھ سوشل میڈیا نٕے زانٛہہ یَلہٕ، ژےٚ نہ توٚگُے شۄنٛگنہٕ وِزِ کلہٕ جُکاوُن خۄداے سٕنٛدِس دربارس اندر، ژےٚ نہ توٚگُے صُبحٲے صُبحٲے کلہٕ جُکاوُن در دربارِ ذاتِ پاکِ حضرت۔ ییٚلہِ ہا دُنیہکیو غمو ژوٚٹمُت آسکھ، ییٚلہِ دُنیٲیی مُصیبتو بٔنِتھ آسی اوٚنمُت، أتی ٲسۍ یِوان نہایت عٲجزی سان، انکسٲری سان رۄبِ کائنات سٕنٛدِس دربارس اندر۔ أتی ٲسۍ ونان، سبحان ربی الاعلیٰ، تیرے در پہ آنا میرا کام تھا، میرا قسمت جگانا تیرا کام ہے۔ وار بوز میانہِ بایا، میں کیوں چیختا ہوں، چلاتا ہوں؟ آپ کا اٹینشن ڈائیورٹ کرنے کے لیے، آپ کا توجہ اپنی طرف مبذول کرنے کے لیے۔ بہٕ چھُس ژےٚ تام یہِ کتھ یژھان واتناوٕنۍ۔ یتھ مایوسی منٛز ژٕ چھُکھ، یتھ غفلتس منٛز ژٕ چھُکھ، از کر توبہٕ، ول واپس۔ امہِ پتن وٕچھ خۄداے سٕنٛدِ دربار چھا، دروازٕ چھا یلے کِنہٕ؟ مہ گژھ مایوس، مہ گژھ ناامید، مہ گژھ پریشان۔ کر عہدِ مصمم، کر مصمم ارادٕ، بہٕ گژھٕ پانٛژن وقتن حٲضِر در دربارِ ذاتِ پاکِ حضرت۔ کیازِ آقائے کریمس آو سوال کرنہٕ۔ کیٛاہ آو کرنہٕ؟ ٹاٹھہِ نبی، کس عمل چھِ اعلیٰ؟ کس عمل چھِ؟ مسلم شریفٕچ روایت، حضورو فرمو، الصلاة لوقتها۔ پننِس وقتس پٮ۪ٹھ نماز کرٕنۍ چھِ ساروِیو کھۄتہٕ اعلیٰ عمل۔ کتھ وقتس پٮ۪ٹھ؟ مرحبا، کتھ وقتٕچ نماز تختس رندو، بے وقتٕچ نماز شرمندگی، توش بند نمازِ بیٚیہِ رمہٕ تی مالہِ لگیو۔ اللہ بہترین عمل آیہِ سُے مقرر کرنہٕ، یس وقتس پٮ۪ٹھ یی نماز ادا۔ مرحبا، نماز ادا۔ ژٕ سوزکھ کائناتس منٛز خداین 10 ؤرین، 50 ؤرین۔ دوٚپُن، یتھ فٲنی دُنیاہس منٛز ییٚتہِ نہٕ ژٕ کانٛہہ وٕچھان وفادار۔ ما چھُ کانٛہہ؟ نہ، تۄہہِ چھُوا باسان کانٛہہ؟ یتھ دُنیاہس منٛز نہٕ ژٕ کانٛہہ وٕچھان وفادار، یتھ منٛز تھٲیزن کٲنٛسہِ نِش ایکسپیکٹیشن کینٛہہ، کٲنٛسہِ نِش تھٲیزن توقعات کینٛہہ۔ میانہِ خدایہِ، یتھ فٲنی دُنیاہس منٛز اگر مےٚ آسہِ نجات حٲصِل کرُن، ژےٚ سۭتۍ رٲبطہٕ کرُن، فون نمبر کیٛاہ چھُے، کنٹیکٹ نمبر کیٛاہ چھُے؟ دوٚپُن، چٲنۍ کٲم گٔے فجرس حٲضِر گژھُن، یِہوٚے چھُ میون کنٹیکٹ نمبر۔ ظہرس حٲضِر گژھُن، یِہوٚے چھُ میون کنٹیکٹ نمبر۔ اگر ژٕ یژھکھ مےٚ سۭتۍ رٲبطہٕ کرُن، ییٚلہِ اذان ٲسی گژھان، مسجد منٛز آسکھ حٲضِر گژھان، زٲنۍ زِ بہٕ چھُس وٕنکیٚنس کتھٕ کران ذاتِ پاکہِ حضرت۔ اوے ووٚن حضور صلی اللہ علیہ وسلمو، ان تعبد اللہ کأنک تراہ، فإن لم تکن تراہ فإنہ یراک۔ دوٚپُن، ییٚلہِ ژٕ نماز آسکھ نا پران، عبادت آسکھ کران، ٹاٹھہِ نبی کِتھ پٲٹھۍ کر؟ دپان، یہِ تصور ٲسۍ زِ تھاوان، یہِ کانشس ٲسۍ زِ تھاوان، بہٕ چھُسن وٕچھان ذاتِ پاکہِ حضرتِ۔ اگر نہٕ یہِ تصور پٲدٕ گژھِ، تیٚلہِ کر یہِ تصور پٲدٕ، مےٚ چھُ پنُن خدا۔ مرحبا، مےٚ چھُ پنُن خدا۔ میانیو بایو، رحمتِ خدا، نوٗرِ خدا، برکتِ خدا، امیُک شاور چھُ 24 گھنٹن آسان جٲری۔ یہِ نوٗر چھُ آسان برسان، یہِ رحمت چھِ آسان برسان، مگر ژٕ نے چھی پانٛژن وقتن تگان اتھ شاورس تل یُنُے۔ ژٕ یہِ پانٛژِ لٹہِ اتھ شاورس تل، ژٕ وٕچھ ژٕ گژھکھا مالا مال کِنہٕ ژےٚ ژٔلیا نحوست کِنہٕ ژےٚ ژٔلیا بدبختی کِنہٕ۔ ژٕ یہِ تہٕ اتھ نوٗرٕ کِس شاورس تل، رحمت کِس شاورس تل۔ امہِ پتن وٕچھ ژٕ از تہِ چھا پانٛژن وقتن ژےٚ مالا مال کران پننہِ نوٗرٕ رحمتہٕ سۭتۍ ذاتِ پاکہِ حضرت۔ مختصرن کر بہٕ زٕ ترٛےٚ کتھ بیان تہٕ بہٕ منٛگہٕ دعا۔ وۄنۍ یُس نہٕ نماز پرِ، وۄنۍ یُس نہٕ، أمِس کیٛاہ سزا آیہِ بیان فرماونہٕ؟ فرماوان، یُس انسان عمدن قصدن نماز ترک کرِ، کیٛاہ کرِ؟ جان بوٗجھ کرِ۔ دپان، تٔمۍ کوٚر کفر۔ کیٛاہ کوٚرُن؟ ؤنِو بڑِ، کیٛاہ کوٚرُن؟ اس نے کفر کیا جس نے عمدن قصدن چھوڑ دیا۔ ڈہب کیو میانیو بایو، مغربس چھِ اذان گژھان، ژےٚ چھُے نہٕ وانہٕ پٮ۪نٛڈٕے یَلہٕ ترٛاوان۔ ژےٚ چھُے نہٕ مغربٕچ اذان بوٗزِتھ تہِ باغ یَلہٕ ترٛاوان کینٛہہ۔ ژےٚ چھُے نہٕ عشاءٕچ اذان بوٗزِتھ تہِ پنُن گرٕ یَلہٕ ترٛاوان کینٛہہ۔ مگر عزیزانِ محترم، نمازن بے قدری کرن والہِ مختصرن تھاو مےٚ کُن توجہ۔ فرماوان شیخ سید عبدالقادر جیلانی، اللہ غنیت طالبینس اندر، یُس انسان نماز ترٛایہِ، دُنیاہس منٛز چھُس خدا سزا دِوان۔ کتہِ؟ دُنیاہس منٛز کیٛاہ سزا یِوان بیان کرنہٕ؟ فرماوان، یہِ انسان چھُنہٕ، أمِس وَنہِ نہٕ زانٛہہ کانٛہہ صالح کینٛہہ۔ أمۍ سٕنٛدِ بُتھِ پٮ۪ٹھ چھُ نوٗرٕے ختم گژھان، أمۍ سٕنٛدِ بُتھِ پٮ۪ٹھ چھےٚ نوٗرٲنی کیفیتٕے ختم گژھان۔ ییٚمۍ اِنسانن نماز ترٛٲو، فرماوان، تٔمۍ سٕنٛزِ زندگی منٛز درٛایہِ برکت نٮ۪بر، أمۍ سٕنٛدِس رزقس درٛایہِ برکت نٮ۪بر، أمۍ سٕنٛز کانٛہہ نیکی چھَنہٕ قبوٗل گژھان، أمۍ سُنٛد کانٛہہ دُعا چھُنہٕ قبوٗل گژھان۔ سزا کیٛاہ بے نمٲزِس؟ فرماونہٕ آو، یِم مومن صالح تمام اُمت خٲطرٕ دُعا چھِ کران، مگر یُس یہِ بے نمٲز چھُنا، أمِس بے نمٲزِس چھُنہٕ تِمن دُعاہن ہُنٛد حصہٕ تہِ میلان کِہیٖنۍ۔ وَن استغفر اللہ۔ نماز ترٛاوَن والہِ میانہِ بایو، اَکٕے دُنیٲیی سزا الگ، مگر موتٕکۍ سزا کیٛاہ آسان؟ فرماوان، یہِ اِنسان چھُ اچانک مران۔ کیٛاہ مران؟ یہِ اِنسان چھُ اچانک مران، یہِ اِنسان چھُ تریشہِ ہوٚت مران۔ اگر ستھ دٔریاو تہِ أمِس اَمہِ ساتہٕ یِن دِنہٕ، أمۍ سٕنٛز تریش ہَمہِ نہٕ کینٛہہ یُس بے نمٲز آسہِ۔ اللہ اکبر کبیرا۔ قبرِ منٛز آیہِ سزا بیان فرماونہٕ گۄڈٕنیُکُے۔ قبر یِیَس تنگ کرنہٕ، قبرِ ہُنٛد انہِ گوٚٹ آسن، یِم نکیٖر منکریٖن سوال جواب آسنس، تِمن ہیٚکہِ نہٕ یہِ جواب دِتھ۔ اللہ ٲخری سزا یِیَس بیان فرماونہٕ، ییٚلہِ أمِس خۄدا حساب یی۔ کیٛاہ یی؟ خۄداے سُنٛد حال کیٛاہ چھُ؟ خۄدا چھُ غضبناک، پُرجلال۔ ییٚلہِ أمِس بندس ہے حساب روزِ محشرس منٛز ذاتِ پاکہِ حضرتِ، یُس وۄنۍ بے نماز آسہِ، أمِس یی حساب ہٮ۪نہٕ، أمِس یی حساب ہٮ۪نہٕ، مگر جلال کِس اندازس اندر۔ فرماوان یُتُے یوت نہٕ، اللہ تبارک و تعالیٰ ہس برونٛٹھ کنٮ۪تھ یی أمِس وننہٕ، نیر سا گژھ دٲخلی جہنم۔ کیٛاہ؟ ہے، عٲلمو کوٚر بیان، یُس اکھ نماز عمدن قصدن قضا کرِ۔ کیٛاہ کرِ؟ پرِ، مگر لیٹ پرِ، قضا پرِ، وقتس پٮ۪ٹھ پٔرٕن نہٕ۔ یہِ تہِ ہسا دزِ 68 کرورن ؤرین جہنمس منٛز۔ یُس اکھ نماز عمدن قصدن قضا کرِ۔ وۄنۍ ییٚمۍ پانٛژن وقتن کیٛاہ کٔر؟ انکار۔ کیٛاہ کوٚرُن؟ تٔمۍ سٕنٛز حالت کیٛاہ آسہِ؟ ییٚمۍ پانٛژن وقتن انکار کوٚر، تٔمۍ سٕنٛز حالت کیٛاہ آسہِ؟ اس لیے عزیزو، میانیو بایو، از کرو یتھ بری محفل منٛز أسۍ سٲری وعدٕ، أسۍ بنو پنجگان نماز گزار۔ وُنہِ چھُنہٕ سٲری تیار کینٛہہ۔ تَلہٕ حظ بَڑِ وَن انشاءاللہ۔ نہ، وٕچھ کیٛاہ بَناوو۔ باغَس منٛز چھُکھا؟ روٹیٖن بَناو، اگر ژےٚ ایمرجنسی کٲم چھے أتی تُل، یُتھُے بانٛگے کر اللہ، مسجد نِش چھُکھ دوٗر کر أتی اللہ، مگر ترٛاو مہٕ نٮ۪ماز، مرحبا ترٛاو مہٕ نٮ۪ماز۔ ییٚمہِ ساتہٕ کالہٕ بسترس منٛز وَسکھ گۄڈٕ حساب پننِس پانس، فجر پوٚرتھا، ظہر پوٚرتھا، عصر پوٚرتھا، مغرب پوٚرتھا، یوٚتام نہٕ تمام حسابن ہُنٛد، نٮ۪مازن ہُنٛد حساب آسکھ ہٮ۪وان، توٚتام ٲسۍزٮ۪ن بسترس منٛز آرام ترٛاوان۔ یہِ بناو پننہِ زندگی ہُنٛد سُہ حصہٕ اکھ کہِ امہِ ورٲے گژھِ نہٕ سٲنۍ زندگی ممکن آسٕنۍ۔ کروا ارادٕ انشاءاللہ، تھاوو نا پانٛژن وقتن یہِ مسجد آباد، کروو پننہِ محلچہِ مسجد آباد، یہِ جامعہ کروون آباد۔ اور اگر نجات ضرورت، اگر بیٚیہِ اَسہِ راہِ راستٕچ تلاش، تیٚلہِ کرو أزکہِ پٮ۪ٹھ پانٛژن وقتن ہٕنٛز نٮ۪ماز وقتس پٮ۪ٹھ ادا۔ کٔرِو انشاءاللہ۔ تعلق کرو مضبوط خدایس سۭتۍ، تعلق کرو مضبوط در دربارِ جناب محمد۔